بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کا ہمارا موضوع ہے ہوائی جہاز۔ بچو، آج ہمیں یہاں سے پڑھانا ہے، پیج نمبر ہے 65۔ جہاز بنانے کے اس کام کو رائٹ بردرز نے آگے بڑھایا۔ رائٹ بردرز امریکہ کے رہنے والے دو بھائی تھے۔ دَپان گوٚبریو، جہاز بَناونٕچ اَمہِ پَتہٕ ہسا کٔر کٲم، واریاہ کوٗشِش کٔر۔ ییٚلہِ یہِ جرمنُک اوس اَکھ مٲہِر، ییٚلہِ أمۍ گلایڈر بَنایے، یہِ گوٚو اَتھ منٛز یِمَن یہِ اُڑِ تہٕ أمۍ کَرے واریاہ کوٗشِش کہِ گوٚو نہٕ کامیاب کینٛہہ۔ تَمہِ پَتہٕ، اس گلائیڈر میں کوئی انجن نہ تھا، اَتھ اوس نہٕ اِنجَن تہِ کِہیٖنۍ۔ اس نے گلائیڈر کے لیے انجن بنانے کی کوشش کی، أمۍ کَرے واریاہ کوٗشِش کہِ مگر یہِ گوٚو نہٕ کامیاب کینٛہہ۔ مگر ہوائی جہاز بنانے کی جانب پر ایک اہم قدم ہے، اَتھ پٮ۪ٹھ روٗد مگر اَکھ اَہَم قدم۔ یِتھَے کٔنۍ چھِ وَنان، یہ جہاز بنانے کے اس کام کو رائٹ بردرز نے آگے بڑھایا۔ دَپان، أمۍ جہاز بَناونہٕ خٲطرٕ ہسا ٲسۍ اَکھ، تِمَن چھِ وَنان رائٹ بردرز، یِمو ہسا کٔر کوٗشِش۔ رائٹ بردرز امریکہ کے رہنے والے دو بھائی تھے۔ دَپان، یِم رائٹ بردرز ہسا ٲسۍ امریکہٕکۍ، ہسا ٲسۍ یِم اَکھ، یِم زٕ بٲے بارٕنۍ، یِم ٲسۍ أتی روزان۔ ان میں ایک کا نام ولبر رائٹ اور دوسرا کا نام آرویل رائٹ تھا۔ دَپان، یِمو ہسا، أکِس بٲیِس ہسا اوس ناو ولبر اور دوسرا کا نام آرویل رائٹ۔ شروع میں وہ رنگ ساز تھے۔ دَپان، یِم ہسا کٔرٕکھ گۄڈٕنٮ۪تھ شروع، یِم ٲسۍ رنگ ساز، یِم ٲسۍ رنگ کران۔ پھر انہوں نے سائیکل بنانے کا ایک کارخانہ کھولا۔ دَپان، یِمو ہسا کٔرٕکھ اَمہِ پَتہٕ کٲم، ییٚلہِ یِم رنٛگ سٲزی ٲسۍ کَران، تَمہِ پَتہٕ ہسا کٔرٕکھ یِمو کٲم، سایکل، یِمو ہسا ترٛوو سایکل بنانے کا ایک کارخانہ کھولا، یِمو کھُلووُکھ اَکھ سایکلُک کارخانہٕ۔ دونوں بھائی مختلف قسم کے کل پرزے بنانے میں ماہر تھے۔ دَپان، یِم ہسا ٲسۍ دۄنوَے بٲے بارٕنۍ مُختٔلِف قٕسمَن ہٕنٛدۍ کُل پرزٕ بناونہٕ میں مٲہِر، یِم ٲسۍ اَمِکۍ مٲہِر یِمَن پرزَن منٛز۔ دونوں کی خواہش تھی کہ وہ ہوا میں اڑ سکے۔ دَپان، دۄنوَے ہٕنٛز خواہش ہسا ٲس ہواہَس منٛز گژھن یِم اُڑٕنۍ۔ ہوا میں اڑنے کے لیے انہوں نے رات دن محنت کی۔ دَپان، اَتھ منٛز ہسا کٔرٕکھ یِمو ہواہَس اُڑانَس منٛز ہسا کٔرٕکھ یِمو بٲے بارنیو راتھ دۄہ محنت۔ طرح طرح کے تجربے کیے۔ دَپان، یِمو ہسا کٔرٕکھ واریاہ تجرُبہٕ۔ کافی تجربے کرنے کے بعد وہ گلائیڈر کے لیے انجن بنانے میں کامیاب ہوئے۔ دَپان، یِمو ییٚلہِ کافی کوٗشِش کٔرٕکھ، تجرُبہٕ ہسا کوٚرُکھ یِمو، اَمہِ پَتہٕ ہسا بنووُکھ یِمو یہِ گلائیڈر، یِمو ہسا بنووُکھ اَمیُک اِنجن۔ گوٚو أتھۍ منٛز گوٚو کامیاب کہِ یَتھ چیٖزَس منٛز۔ 1903 عیسوی میں وہ اس گلائیڈر کی مدد سے کچھ دیر کے لیے ہوا میں اڑ سکے۔ دَپان، 1903 منٛز ہسا کٔرٕکھ یِمو کٲم، یُس یہِ گلائیڈر بنایَکھ، اَمہِ کہِ مدد سۭتۍ ہسا کوٚرُکھ یِمو ہوا برنٕچ کوٗشِش، ہوا میں اڑ سکے، یَتھ منٛز ہسا لٔگۍ یہِ اُڑنہِ۔ یہ انسان کی پہلی کامیاب اڑان تھی۔ دَپان، یہِ ہسا چھِ اِنسان سٕنٛز گۄڈٕنِچ پہلی کامیاب، گۄڈٕنٮ۪تھ ہسا گٔے اِنسان اَتھ منٛز کامیاب، گۄڈٕنِچ اُڑانَس منٛز ہسا گوٚو یہِ کامیاب۔ ہوا میں اڑنے والی یہ مشین کس وجہ سے خراب ہوئی؟ دَپان، ییٚلہِ یہِ اَتھ منٛز ہواہَس منٛز اُڑاونہٕ خٲطرٕ ہسا یِمو بنووُکھ یہِ مِشیٖن، اَتھ منٛز یہِ جہاز، تہٕ اَمہِ پَتہٕ ہسا گٔے یہِ مشین کی وجہ سے خراب ہو جائے۔ دَپان، پَتہٕ ہسا گٔے یہِ کینٛہہ کال گٔژھِتھ گٔے یہِ خراب۔ رائٹ بردرز نے اسے ٹھیک کرنے کے لیے انتھک کوشش کی۔ دَپان، یِمو ہسا کٔرٕکھ کٲم، یِمو کٔرٕکھ بٲے بارنیو واریاہ کوٗشِش ٹھیٖک کرنہٕ خٲطرٕ۔ انہوں نے کٔرٕکھ یہِ، مطلب، دوٚپُکھ، مِشیٖن گژھِ گژھٕنۍ ٹھیٖک۔ انہوں نے دوسرا جہاز بنایا۔ دَپان، اَمہِ پَتہٕ ہسا کٔرٕکھ یِمو کٲم، یِمو بنووُکھ دوٚیِم جہاز۔ کوششیں جاری رکھیں اور آخر کار وہ اپنے مقصد میں کامیاب ہوئے۔ دَپان، یِمو ہسا کٔرٕکھ کٲم، واریاہ کوٗشِش کٔرٕکھ، یہِ کوٗشِش تھٲوٕکھ یِمو جٲری، ٲخٕر ہسا گٔے یِم پنٛنِس مقصدَس منٛز کامیاب۔ گوٚبریو، ییٚلہِ مقصد پَنُن آسہِ کُنہِ چیٖزُک کامیاب گژھُن، تیٚلہِ چھِ اللہ تعالیٰ کران تَتھ مقصدَس منٛز کامیاب۔ اس طرح رائٹ بردرز کو ہوائی جہاز کا موجد کہا جا سکتا ہے۔ دَپان، أتھۍ ہوٲیی جہازَس منٛز ہسا یہِ کوٚر ایجاد، موجد گوٚو ایجاد کرنے والا یا بناوَن وٲلۍ۔ یِم ہسا روٗدۍ اَتھ منٛز کامیاب، یہِ ہسا کوٚر یِمو ایجاد۔ ان کی اس ایجاد کی بدولت دنیا کے اکثر ممالک ایک دوسرے سے جڑ گئے۔ دَپان، یِمو کٔر کٲم، ییٚلہِ یہِ ایجاد یِمو کوٚرُکھ، بدولت ہسا گٔے دُنیاہَس منٛز، یِم ہسا جُڑے، پرٛٮ۪تھ کُنہِ مُلکَس سۭتۍ گٔے یِم جُڑے۔ اب ہم مہینوں کا سفر گھنٹوں اور گھنٹوں کا سفر منٹوں میں طے کر سکتے ہیں۔ دَپان یَتھ منٛز ہسا ییٚلہِ یِمو جہاز ایجاد کوٚر، ہوٲیی جہاز، پَتہٕ ووت یہِ بیٚیَن بیٚیَن مُلکَن منٛز۔ تَمہِ ساتہٕ ہسا کٔرٕکھ کٲم، یَتھ ہسا ٲسۍ لَگان مہیٖنہٕ، یَتھ رٮ۪تہٕ واد ٲسۍ لَگان سفر کَرنَس، تَتھ منٛز ہسا لٔگۍ اَتھ جہازَس منٛز، مطلب، گھنٹَے۔ کیٛاہ لٔگۍ؟ اَتھ لٔگۍ گھنٹہٕ۔ یِمَن ہسا گھنٹَن ہُنٛد سفر اوس، تِم کیٛاہ لٔگۍ؟ مِنٹَن ہُنٛد، تِم گٔے مِنٹَن منٛز، کوٚرُکھ یِمو طے۔ مطلب، یَتھ منٛز ہسا ٲسۍ رٮ۪تہٕ ووٚد ٹایم اوس لَگان گاڑٮ۪ن منٛز سفر کَرنَس، تَتھ منٛز ہسا لٔگۍ گھنٹَے۔ یِمَن گھنٹَن ہٕنٛز سفر ٲسۍ، تِمَن کیٛاہ لٔگۍ؟ تِم ہسا، اب ہم مہینوں کا سفر گھنٹوں اور گھنٹوں کا سفر منٹوں۔ یِمَن ہسا وۄنۍ گھنٹَن ہٕنٛز سفر ٲسۍ، تِم کیٛاہ سا، تِمَن ہسا ٲسۍ لَگان مِنَٹ۔ کوٚرُکھ یِمو طے۔ ہوائی جہاز سائنس کی دنیا میں ایک تحریک ایجاد کی۔ دَپان ہوٲیی جہاز ہسا چھِ ساینس کٮ۪ن دُنیاہَن منٛز اَکھ اَہَم تحریٖک۔